اگر تۄہہِ انفیکشن آسِوٕ نا، خاص کر ماوُتھ انفیکشن، ٲسس آسِوٕ انفیکشن، اگر تُہۍ اکہِ لٹہِ یوٗز کٔرِو نا، زندگی بھر یِیِو نہٕ تۄہہِ بیٚیہِ تہِ ٲسس انفیکشن کِہیٖنۍ۔ ٲسس چھُ واریاہو قٕسمو گژھان انفیکشن۔ اگر تۄہہِ کھور چھُو نا پھٔٹمٕتۍ، اگر تۄہہِ کھورن چھو نا پوٗنٛڈ گٔمژٕ، یُس یہِ یارِ پھِتُن چھُ نا، اگر تُہۍ یہِ اکہِ لٹہِ کٔرِو نا استعمال، زندگی بھر ییٖژاہ تۄہہِ عمر چھو، تیٖتِس ٹایمس یِیِو نہٕ تۄہہِ بیٚیہِ یہِ ہسا یہِ واپس پوٗنٛڈ کِہیٖنۍ، نہ پھٹِو تۄہہِ بیٚیہِ کھور۔ کٲشِر پٲٹھۍ گوٚو یارِ پھِتُن، وٕچھِو حظ۔ انگلش پٲٹھۍ گوٚو پاین کون۔ تۄہہِ چھو پاے یتھ کۭتیاہ مطلب پراپرٹیز چھِ؟ تۄہہِ چھو پاے یہِ کوٗتاہ چھُ مطلب ضروٗری أکِس انسان سٕنٛزِ زندگی خٲطرٕ؟ یہِ آسِوٕ نہٕ تۄہہِ پتہ کینٛہہ۔ گۄڈٕنیتھٕے چھُ یہِ ایفارسٹریشن کران، یہِ چھُ نٔے نٔے کُلۍ بناوان، تتھ تہِ چھُ یہِ لگان اتھ، یُس زن جن جیٖونس خٲطرٕ ضروٗری چھُ۔ ان پوش تیٚلہِ ییٚلہِ ون پوش۔ دوٚیِم کتھ، یہِ ہیٚکِو تُہۍ ڈیکوریشن خٲطرٕ تہِ یوٗز کٔرِتھ۔ ترٛیٚیِم کتھ، یہِ ہیٚکِو تُہۍ جناب محترمو انفیکشن خٲطرٕ یوٗز کٔرِتھ۔ مطلب سِکنس آسہِ پھٔلۍ نیران یا سِکنس آسِوٕ تۄہہِ خراب گژھان بُتھیُک خاص طور پر، اگر تُہۍ اکہِ لٹہِ کٔرِو نا یارِ پھِتُن یوٗز، زندگی بھر مطلب یِیِو نہٕ تۄہہِ بیٚیہِ سِکنس یہِ پرابلم کِہیٖنۍ۔ تَمہِ ساتہٕ جنگلس منٛز اوس نا پرٛٲنِس زمانس منٛز لگان کٲنٛسہِ زخم، پتہٕ ییٚلہِ تٔمِس خوٗن اوس نا پکان، ییٚلہِ نہٕ خوٗنٕے اوس رُکان، یِہوٚے یارِ پھِتُن اوس تتھ آسان علاج، یِہوٚے یارِ پھِتُن اوس تتھ خوٗنس رُکاوان۔ مطلب ییٖژاہ پراپرٹی چھِ یتھ۔ یہِ کیلم چھُ تُلُن یہِ کہِ یِتھ پٲٹھۍ، تُلُن یہِ کیلم تھوٚد، وٕچھِو حظ۔ ییٚتٮ۪ن وٕچھزیو تُہۍ، وٕچھِو۔ کٔرا یِم تھپھ کِنہٕ نہٕ، وٕچھِو۔ یِتھ پٲٹھۍ تھاوُن زخمس پٮ۪ٹھ، وٕچھِو حظ۔ وٕچھِو، تھوٚو نا مےٚ یہِ کہِ زخمس پٮ۪ٹھ، وٕچھِو۔ روٗدے یہِ زخمس پٮ۪ٹھ۔ امہِ پتہٕ چھِ کرٕنۍ کٲم، امہِ پتہٕ چھُ یتھ پٮ۪ٹھۍ کِنۍ کور کرُن اتھ۔ خاص طور پر اگر اتھٕ آسہِ، اتھس چھُ لاگُن اتھٕ پنجہِ۔ اگر کھور آسہِ، کھورس چھُ لاگُن موزٕ۔ وٕچھِو۔